نمسکار، میون ناو چھُ مادھوری سپرو تہٕ میٲنۍ مٲج زٮ۪و چھِ کٲشِر۔ بہٕ چھَس یژھان یہِ زبان گژھِ ہمیشہِ روزُن زِندَے، کیٛازِکہِ یَتھ سۭتۍ چھِ سٲنۍ سٲری ریٖت، سون سورُے کلچر، سٲنۍ سنسکرتی چھِ یِوان ییٚمہِ منٛز۔ یِم چیٖز چھِ سٲری زبانہِ یِوان وَننہٕ، ہیٚچھناونہٕ۔ اگر أسۍ تھاوو نہٕ پنٕنۍ مٲج زٮ۪و زِندٕ، تیٚلہِ اَسہِ راوِ کٔشیٖر سُنٛد سورُے ہسٹری۔ اَسہِ گژھِ سورُے ستیاناش، کیٛازِکہِ اَسہِ آسہِ نہٕ خبرٕے پننہِ مُلک ہٕنٛز کینٛہہ ہسٹری زن چھِ اَسہِ کٲشُر بناوان۔ أسۍ کِتھ پٲٹھۍ چھِ الگ؟ شکل چھِ کم زیادٕ کُنی آسان سارنٕے، عقل تہِ کُنی آسان سارنٕے، تہٕ کٲشِر لوٗکھ کِتھ پٲٹھۍ چھِ الگ پنجابین نِش یا بنگٲلین نِش یا تملین نِش؟ أسۍ کِتھ پٲٹھۍ چھِ الگ؟ أسۍ چھِ الگ کیٛازِکہِ سٲنۍ زبان چھِ الگ۔ أسۍ چھِ الگ کیٛازِکہِ سٲنۍ کشمیٖریت چھِ الگ۔ أسۍ چھِ الگ کیٛازِکہِ سون کھٮ۪ن چیوٚن چھُ الگ، سٲنۍ پَلو چھِ الگ۔ یِمَے گٔے سٲنۍ ریٖتی رِواج سٲری، یِم چھِ الگ آسان۔ تہٕ یِم زَن سٲری ریٖتۍ چھِ آسان، یِم چھِ سانہِ زبانہِ منٛز آسان۔ یِم زَن سانہِ کِتاب چھِ آسان، سٲنۍ لَلہٕ واکھ چھِ آسان، یِم چھِ سٲنۍ زبانَس منٛز آسان۔ پرون سورُے زَن اَسہِ چھُ ہیوٚچھمُت، یہِ گژھِ پننہِ زبانَس منٛز تَگُن۔ تہٕ اس لیے چھُ مےٚ باسان کہِ اگر أسۍ یَژھو کٔشیٖر تھاوُن زِندَے، یِتھ پٲٹھۍ کٔشیٖر اوس آسان، تیٚلہِ پیٚیہِ اَسہِ پَنُن مٲج زٮ۪و تہِ تھاوٕنۍ زِندَے۔ نمسکار، thank you.